ٹاٹھیو بچو، آز پرو أسۍ ٲٹھمہِ جمٲژ ہُنٛد بیٛاکھ سبق، رفاقت۔ راہ مُسافِر، حالہِ حٲران، گٔلۍ ور، سکھر، زُتٕنۍ، مشٲلۍ، بشر تہٕ أچھ بوٚک۔ بُلبُلا تھرِ پٮ۪ٹھ أکِس روٗزِتھ گوٚمُت، راہ مُسافِر روومُت، وتہِ پٮ۪ٹھ پیوٚمُت۔ خوفہٕ ہوٚت أنٛدۍ پٔکۍ وُچھان، أچھ بوٚک یِوان، پٲنۍ پانس سۭتۍ پشتاوان ونان، حالہِ حٲران ہیوٗ دۄہس پھیوٗرُس ژۄپٲرۍ، پھل پھلٮ۪ن پتہٕ زُو مےٚ لوسُم لٲرۍ لٲرۍ۔ آلہِ نِش چھُس دوٗر پیومُت شام گوم، یتھ گٔٹِس منٛز کور گژھ وۄنۍ کیٛاہ بنیوم۔ ہوش ہٮ۪س وقتُک مےٚ از روٗدُم نہٕ کانٛہہ، گٔلۍ ورا یُتھ چھُم نہٕ گوٚمُت عمرِ زانٛہہ۔ بُلبُلس نکھٕ تل زُتِنۍ اکھ درٛاے نٔنۍ، پرٛزلوُن تارُک مشٲلیا زوتہٕ وٕنۍ۔ بُلبُلس کُن وننہِ لٔج کانٛہہ غمہٕ بر، چھُس بہٕ حٲضِر خدمتس حُکما ژٕ کر۔ ژونٛگ ہِش زوتان چھِ کیٛاہ وُچھ میٲنۍ تن، سیٖنہٕ چھُم بے کیٖنہٕ، دِل شوٚد صاف من۔ وقتِ مُشکِل گژھِ نہٕ ترٛاوٕنۍ زانٛہہ تہِ آش، کر سکھر وۄتھ ترٛاو غم ہاوَے بہٕ گاش۔ دُنیاہس منٛز تِم بشر، تِم لوٗکھ چھِ جان، یِم رفاقت اکھ أکِس آسان کران۔ بچو، یہِ چھُ آسان، یہِ رفاقت سبق چھُ، یہِ چھُ بُلبُل اکھ أکِس تھرِ پٮ۪ٹھ آسان، أمِس چھُ شام گژھان، راہ گٔے وَتھ، وَتہِ منٛز چھُ یہِ روزان تہٕ یہِ چھُ خوفہٕ سۭتۍ کھۄژان، چھُ أنٛدۍ پٔکۍ وُچھان، أمِس چھُ اوٚش یِوان، یہِ چھُ پشتاوان، یہِ چھُ حالہِ حٲران دۄہس آسان پھیوٗرمُت ژۄپٲرۍ، ژۄپٲرۍ گوٚو ژۄشوَیو طرفو۔ کَمہِ باپتھ؟ پھل پھٔلۍ کھٮ۪نہٕ باپتھ۔ أتھۍ سۭتۍ چھُ أمِس دۄہ لوسان، ژیر گژھان۔ یہِ چھُ پننہِ آلہِ نِش واریاہ دوٗر پٮ۪وان۔ شام چھُ آسان گوٚمُت، یہِ چھُ دَپان، یَتھ اَنہِ گٔٹِس منٛز کوٚت گژھٕ بہٕ وۄنۍ؟ یہِ چھُ دَپان، مےٚ نہ سا روٗد نہٕ وقتُک کانٛہہ ہٮ۪س تہٕ ہوش۔ یُتھ گٔلۍ وَرا، گٔلۍ وَرا گوٚو مُشکِلات۔ بُلبُلَس چھِ نَکھٕ تَلَے اَکھ زُتٕنۍ اَکھ مَشٲلۍ ہِش نیران۔ بُلبُلَس چھِ وَنان، ژٕ مہٕ بَر کانٛہہ غم، بہٕ چھَس حٲضِر، ژٕ کَر مےٚ حُکُم۔ بہٕ چھَس ژونٛگ ہِش، وُچھ زۄتان چھُ میون یہِ تَن، میون بدن۔ مےٚ چھُ سیٖنہٕ بے کیٖنہٕ، بے کیٖنہٕ گوٚو مےٚ چھُنہٕ کٲنٛسہِ ہُنٛد ضِد، عداوت، دِل چھُم صاف، من چھُم صاف۔ ییٚلہِ ہسا مُشکِل وقت آسہِ، زانٛہہ گژھِ نہٕ ترٛاوٕنۍ آش، آش گوٚو اُمید۔ دُنیاہَس منٛز ہسا چھِ تِمَے لُکھ جان، یِم ہسا اکھ أکِس رفاقت کرن، اکھ أکِس بکار یِن۔ بچو، یہِ چھُ لیوٗکھمُت محمد امیٖن کامل صٲبن۔ محمد امیٖن کامل چھِ کٲشِر زبٲنۍ ہٕنٛدۍ اکھ ناماوار شٲعر، تحقیٖق کار تہٕ افسانہٕ نِگار۔ تِم روٗدۍ سٲرسٕے وٲنٛسہِ کٲشرِ زبٲنۍ تہٕ اَمہِ کِس ادبس خدمت کران۔ تِم چھِ 1924 عیٖسوی منٛز کاپرن کۄلگامہِ زامٕتۍ۔ رفاقت چھُ علامہ اقبال سٕنٛدِ ہمدردی نظمُک کٲشُر ترجمہٕ، یُس دراصل شُرٮ۪ن ہٕنٛدِ خٲطرٕ لیکھنہٕ چھُ آمُت۔